عبداللہ بن عمر آو، عائشہ صدیقس کوٚرُن عرض، دوٚپنس، "اما جان، میون باب صٲب چھُے ونان، سُہ چھُ ٲخری عمرِ منٛز، سُہ چھُ وٕنکیٚس ودان، تٔمِس چھُ خوٗن وسان۔ دپان چھُ، مےٚ ترٛایہِ کھن نبی صٲبنٮ۪ن قدمن منٛز جایہِ رژھا۔" عائشہ صدیقہ ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپنس، "آج اسلام روئے گا، آج زمین روئے گا، آج عمر روئے گا۔" آز ودن جانور، کیازِ عمر فاروق سٕنٛدِس دورس منٛز ٲسۍ سٕہہ تہٕ ژھاوجہِ چٮ۪وان یِکوَٹَے ترٛیش۔ فرمایس، آز ودن ژھاوجہِ، کیونکہ ان کا مسیحا گزر گیا۔ عدلُک بادشاہ گوٚو ییٚمہِ دُنیا۔ ایرانُک اوس شخص اکھ، تٔمِس اوس ناو ابو لؤلؤ فیروزی۔ کیٛاہ اوسُس ناو؟ بدبخت۔ ایرانی نسل اوس، مجوسی اوس، آتش پرست اوس۔ یہِ اوس أکِس صاحب صٲبس اوس یہِ غلام۔ کیٛاہ اوسُس؟ یہِ اوس کران رنٛگہٕ کٲم وغیرہ۔ بیٚیہِ اوس بناوان تِمن پٮ۪ٹھ، سُہ چھُنہ اوٹ ووٹ پِشان تِم چٔکی، تِم تہِ اوس بناوان، کَن تہِ اوس پھٔڑراوان، واریاہ نقشہٕ نگٲری تہِ اوس۔ أمِس اوس دِوان سُہ صاحب صٲب دۄہس، أکِس دۄہس 2 درہم۔ کٔژ درہم؟ تٔمۍ صاحب صٲب آو اَکہِ ساتہٕ عمرِ فاروقس نِش، دوٚپنس، "ہتہٕ حظ، ییٚمِس زن ہُرراو بہٕ کینٛژھا، أمِس مجوسیس، ابو لؤلؤ فیروزی، ہُرراو سا۔" عمرِ فاروقو فرموس، "کٲم کیٛاہ کران؟" دوٚپُن، "یِتھ کٲٹھۍ، یِتھ کٲٹھۍ۔" عمرِ فاروق اوٚن سُہ مجوسی رٔٹِتھ، ابو لؤلؤ فیروزی۔ دوٚپنس، "ہو، دپان ژٕ چھُکھ اصل کسبہٕ وول، نیر بہٕ ہُرراوناوے ژےٚ تنخواہ، یہِ کیُتھ خٲر چھُ؟" عمرِ فاروقو کٔر تٔمۍ سٕنٛدِس مٲلکس سۭتۍ کتھ، 100 درہم دیٛاونٲیس رٮ۪تس۔ کوٗتاہ؟ ہُتھ کٲٹھۍ کوٗتاہ اوس یِوان؟ 60۔ یُتھ کٲٹھۍ کوٗتاہ دیٛاونٲیس؟ یہِ کیُتھ احسان چھُ؟ عمرِ فاروقو فرمووُس أتھی، دوٚپنس، "مےٚ ہُرروونُے تنخواہ۔" دوٚپُن، "ہتا شُکریہ، شُکریہ۔" عمرِ فاروقو فرمووُس، "مےٚ بوٗز ژٕ چھُکھ ہوٲیی چٔکی بناوان۔" دوٚپُن، "اہن حظ، ژےٚ خٲطرٕ بناو بہٕ سۄ چٔکی، مشرق و مغربس منٛز گژھِ آواز گژھٕنۍ۔" فاروق اعظم رضی اللہ عنہس ما چھُ پَے یہِ کیٛاہ چھُ ونان؟ صُبحن چھُ چلان 26 ذی الحجہ، کیٛاہ؟ یُس نا محرم برونٛٹھ رٮ۪تھ چلان۔ عمر فاروق رضی اللہ عنہ چھُ پران فجر نماز۔ أمۍ بدبختن اوٚن نیزٕ، تتھ رلووُن زہر۔ کیٛاہ رلووُن؟ زہر۔ ہُتھ کٲٹھۍ کتہِ عمر فاروق ییٚلہِ مسجد نٮ۪بر آسہِ ہا، نمازِ نٮ۪بر، تِتھ کٲٹھۍ ٲسا کٲنٛسہِ جُرت حملہٕ کرنٕچ؟ أمۍ ییٚلہِ وُچھ سُہ نمازِ یاو لرِ، صاحب صٲب ما ژٹہِ ہن نماز؟ أمۍ دیُت نیزٕ۔